السلام علیکم، ویلکم چھُ تۄہہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذایقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگرے تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔوۍ چھِو، چینل کٔرۍزیو سبسکرایب تہٕ ویٖڈیو وٕچھزیو اینڈس تام برابر۔ آز بناو بہٕ تۄہہِ سۭتۍ رُہنہٕ آنچار، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کرٕ، تہٕ کرو أزِچ ریسِپی سٹارٹ۔ ریسِپی خٲطرٕ کڑٕ بہٕ وۄنۍ وارِ منٛز تازٕ تازٕ رُہنہٕ نال۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، یِم چھَس بہٕ رُہنہٕ کُلٮ۪ن یِم رُہنہٕ نال ہٮ۪وان۔ رُہنہٕ نال مۄکلٲے مےٚ کٔڑِتھ۔ وۄنۍ یُس یہِ رُہنہٕ نالن ویسٹ میٹیٖریل چھُ، سُہ کَڑٕ بہٕ نٮ۪بر۔ تُہۍ ہیٚکِو وٕچھِتھ، ویسٹ میٹیٖریل کوٚڑ مےٚ نٮ۪بر۔ اَمہِ پَتہٕ چھَلَکھ بہٕ یِم رُہنہٕ نَل صاف۔ وۄنۍ کَرٕ بہٕ یِمَن رُہنہٕ نَلَن نیُک نیُک۔ یِمَن مۄکلو مےٚ نیُک نیُک کٔرِتھ۔ اَمہِ پَتہٕ نِمہٕ بہٕ وۄنۍ بانہٕ اَکھ، اَتھ منٛز ترٛاوَکھ بہٕ 2 کَپ تیٖل۔ نُن چمچہٕ ترٛاوٕ بہٕ اَتھ منٛز 3۔ لیٚدرِ چمچہٕ 1۔ مرژٕوانٛگن چمچہٕ 2۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ منٛز رُہُن، یَتھ مےٚ نیُک نیُک کٔرِتھ اوس تھوٚمُت۔ وۄنۍ ترٛاوٕ بہٕ ییٚتٮ۪ن آسٕرۍ چمچہٕ 2۔ دانہِ وَل بیول ترٛاوٕ بہٕ 2 چمچہٕ۔ سبٕز ٲل، بٔڑ ٲل، گرم مسالہٕ چمچہٕ 1، بیٚیہِ ترٛاوٕ بہٕ تیز پتہ۔ اَمہِ پتہٕ ترٛاوٕ بہٕ اَتھ منٛز وِنیگر 2 چمچہٕ۔ یِم سٲری مسالہٕ رلاوٕ بہٕ وۄنۍ اَصٕل پٲٹھۍ۔ اَمہِ پتہٕ ترٛاوٕ بہٕ وۄنۍ اَتھ منٛز رُہنہٕ نَل، یَتھ مےٚ نیُک نیُک کٔرِتھ اوس تھوٚمُت۔ رُہن نَل چھُ مسالس سۭتۍ وۄنۍ اَصٕل پٲٹھۍ رلاوُن۔ تُہۍ ہیٚکِو وٕچھِتھ، مسالہٕ رلیو وۄنۍ اَصٕل پٲٹھۍ۔ اَمہِ پتہٕ نِمو وۄنۍ أسۍ کتریوٗ بانہٕ اکھ تہٕ یہِ رُہن نَل بَرو أسۍ أتھۍ منٛز۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھٕ ٹھانٛڈ ٹایٹ بنٛد کٔرِتھ تہٕ لگ بگ کھولو أسۍ یہِ 15 دۄہہِ بعد۔ سون آنچار آسہِ بالکل تیار۔ فرٛٮ۪نٛڈٕس، اگرے تۄہہِ سٲنۍ ریسِپی پسنٛد آسِوٕ آمٕژ، چینل کٔرزیو سبسکرایب تہٕ بیٚیہِ دیٖزیو پنُن فیٖڈ بیک۔ اللہ حافظ۔